یا لیتہا کانت القاضیہ۔ مگر اللہ تعالیٰ سۭتۍ فرمان، یُتھُے أمِس یہِ کھوورِس اَتھَس منٛز نامہ اعمال دِنہٕ یی، یہِ وَنہِ، یا لیتہا کانت القاضیہ۔ یہِ وَنہِ، دُنیاہَس منٛز یُس مےٚ موت آمُت اوس، کاش سُہ موت آسہِ ہا میون ٲخری موت۔ یعنی تَمہِ پَتہٕ یِمہٕ ہا نہٕ بہٕ دُبارٕ کھڑا گژھنہٕ کِہیٖنۍ۔ تِکیٛازِ یہِ وٕچھ وۄنۍ پنٛنٮ۪ن چشمَن برونٛہہ کَنہِ کیٛاہ وۄنۍ؟ جہنم۔ یہِ وٕچھ وۄنۍ عذاب۔ ما اغنی عنی مالیہ۔ یہِ وَنہِ، میون مال لوٚگ نہٕ مےٚ کُنہِ آز بکار کِہیٖنۍ۔ ہلک عنی سلطانیہ۔ میون اقتدار، میٲنۍ سردٲری، میون چودراہٹ تہِ لوٚگ نہٕ آز کُنہِ ییٚتہِ بکار کِہیٖنۍ۔ خذوہ فغلوہ۔ اللہ تعالیٰ دِیہِ فرشتن حُکُم، أمۍ سٕنٛدِ گردنہِ منٛز لگٲیِو طوق، أمِس لگٲیِو زنجیٖر، اور یہِ چھٔکِوُن کتھ منٛز؟ ثم الجحیم صلوہ، اس کو بھڑکتی ہوئی آگ میں پھینکو۔ یہِ چھٔکِو نارِ جہنمس اندر۔ ثم فی سلسلۃ ذرعها 70 ذراعا فاسلکوہ۔ أمِس یِیہِ زنجیٖر لگاونہٕ، تِم آسن 70 اَتھٕ، 70 اَتھٕ آسن تِم زیٖنٛچ۔ انہ کان لا یؤمن باللہ العظیم۔ تِکیٛازِ یہِ اوس نہٕ رب العزتس پٮ۪ٹھ دُنیاہس منٛز ایمان تھاوان کِہیٖنۍ۔ ولا یحض علی طعام المسکین، نہ اوس کٲنٛسہِ مسکیٖنس کھیٛاناوان تہٕ چاناوان دُنیاہس منٛز۔ فلیس لہ الیوم ہاہنا حمیم، آز آسہِ نہٕ أمِس یی نہٕ ذرا برابر کانٛہہ ییٚتہِ آز بکار کِہیٖنۍ، نہ کانٛہہ دوس، نہ کانٛہہ بوے، نہ مول، نہ موج، ذرا برابر أمِس یی نہٕ کٕہٕنۍ تہِ بکار۔ ولا طعام الا من غسلین، أمِس آسہِ نہٕ کھٮ۪ن چٮ۪ن کِہیٖنۍ سوائے غسلین۔ غسلین کیٛاہ گوٚو؟ یُس پھٮ۪پھرن پاکھ چھُ نیران، پیٖپ، سُے آسہِ أمۍ سُنٛد کیٛاہ؟ أمِس جہنمی سُنٛد کیٛاہ؟ کھٮ۪ن۔ اللہ تعالیٰ سُنٛد فرمان کیٛاہ چھُ؟ فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ، پس ییٚمِس شخصس تَمہِ دۄہ، قیامتہٕ دۄہ، روزِ محشر تہٕ دۄہ، یی دِنہٕ پنٕنۍ کِتاب، پنُن نامہ اعمال، بِيَمِينِهِ، دٔچھنِس اتھس منٛز، فَسَوْفَ يُحَاسَبُ حِسَابًا يَسِيرًا، ییٚمِس دٔچھنِس اتھس منٛز نامہ اعمال دِنہٕ آو، تٔمِس یِیہِ آسان حساب ہٮ۪نہٕ، تٔمِس یِیہِ بالکل آسان حساب ہٮ۪نہٕ۔ مگر وَيَنْقَلِبُ إِلَىٰ أَهْلِهِ مَسْرُورًا، اور اس شخص کو جس کو دائیں ہاتھ میں، ییٚمِس دٔچھنِس اتھس منٛز نامہ اعمال یی دِنہٕ، تٔمِس یی اکھ آسان حساب ہٮ۪نہٕ۔ تتھ سۭتۍ سۭتۍ کیٛاہ گژھِ تٔمِس؟ پتہٕ یی سُہ سوزنہٕ پننٮ۪ن گرِکٮ۪ن کُن، اہل و عیالس کُن، مسرورا، خوشی خوشی سان۔ سُہ یی پلٹاونہٕ، تٔمِس یی رجوع کرنہٕ پننٮ۪ن گرِکٮ۪ن بٲژن سۭتۍ، اہل و عیالس سۭتۍ، خوشی خوشی سان، مسرت سان۔ مگر اللہ تعالیٰ سۭتۍ یہِ فرماوان، وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ وَرَاءَ ظَهْرِهِ، مگر تِم لوٗکھ یِمن دٔچھنِس اتھس منٛز نامہ اعمال یی نہٕ دِنہٕ کینٛہہ، تِہُنٛد نامہ اعمال یی تِمن یا کھوورِس اتھس منٛز دِنہٕ یا پیٹھ کے پیچھے، کمرٕ پٔتھۍ کِنۍ۔ فَسَوْفَ يَدْعُو ثُبُورًا، وہ اپنی موت کو پکارے گا۔ تٔمِس پیٚیہِ تَمہِ ساتہٕ پنُن موت یاد، یُتھُے تٔمِس کھوورِس اتھس منٛز کیٛاہ یی دِنہٕ؟ نامہ اعمال۔ وَيَصْلَىٰ سَعِيرًا، اور سُہ یی جھونکنہٕ، سُہ یی ژھٕننہٕ کتھ اندر؟ سعیرا، زبردست خطرناک نارس اندر، یعنی دوزخس اندر۔ إِنَّهُ كَانَ فِي أَهْلِهِ مَسْرُورًا۔ اللہ تعالیٰ کران وجوہات سۭتۍ بیان، أمۍ سُنٛد ٹھِکانہٕ کیٛازِ آسہِ جہنم؟ تِکیٛازِ دُنیاہس اندر اوس یہِ پننِس اہل و عیالس سۭتۍ مسرورا، یہِ اوس خۄش، یہِ اوس پننِس اہل و عیالس منٛز مگن، اور أمِس اوس نہٕ خدا تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم یاد کِہیٖنۍ، أمِس اوس نہٕ آخرت یاد کِہیٖنۍ، أمِس ٲس نہٕ قبر یاد۔ گویا یِمن آیتِ مبارکن اندر چھُ اللہ تعالیٰ روزِ محشرُک نقشہٕ کھینچان۔ أکِس انسانس ییٚلہِ نامہ اعمال دِنہٕ یِیہِ دٔچھنِس اتھس اندر، سُہ آسہِ کامیاب، تٔمِس یِیہِ آسان حساب ہٮ۪نہٕ اور سُہ یِیہِ پلٹاونہٕ پننٮ۪ن گرِکٮ۪ن بٲژن کُن خوشی سان۔ مگر ییٚمِس کھوورِس اتھس منٛز نامہ اعمال آو دِنہٕ یا پیٹھ کے پیچھے نامہ اعمال آو دِنہٕ، سُہ کیٛاہ آسہِ؟ سُہ آسہِ تَتہِ ناکام، سُہ آسہِ تَتہِ نامُراد، تٔمۍ سُنٛد ٹھِکانہٕ آسہِ جہنم، تِکیٛازِ یہِ اوس مگن، یہِ اوس مصروٗف دُنیاہَس منٛز، دُنیہٕچہِ زندگی منٛز پننِس اہل و عیالَس سۭتۍ، اور أمِس اوس نہٕ آخرتُک کانٛہہ تصوُر، أمِس اوس نہٕ کانٛہہ فِکرِ آخرت، أمِس اوس نہٕ کانٛہہ خوفا ووفا کِہیٖنۍ۔ اور یِتھَے کٔنۍ اللہ تعالیٰ آخرتُک تذکیر سورہ الحاقس اندر تہِ بیان کران۔ اللہ تعالیٰ فرماوان، فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ پس تِم لوٗکھ یِمن قیامتہٕ دۄہ روزِ محشر کِس میدانس اندر دٔچھنِس اتھس اندر نامہ اعمال یی دِنہٕ، فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ تِم لوٗکھ یِمن دٔچھنِس اتھس منٛز نامہ اعمال یی دِنہٕ، تِم ونن تمہِ دۄہ، یُتھُے تِم نامہ اعمال پننِس دٔچھنِس اتھس منٛز رٹن، هَاؤُمُ اقْرَءُوا كِتَابِيَهْ، یا پٔرِو سا میٲنۍ کِتاب، تِکیازِ میٲنۍ کِتاب چھےٚ روشن، بہٕ چھُس آز کیٛاہ؟ کامیاب۔ إِنِّي ظَنَنتُ أَنِّي مُلَاقٍ حِسَابِيَهْ۔ بہٕ اوسُس دُنیاہَس منٛز زانان کہِ اَکہِ نا اَکہِ دۄہ یی مےٚ کیٛاہ دِنہٕ؟ یہِ نامہ اعمال دِنہٕ، مےٚ یی کِتاب عطا کرنہٕ۔ وهو في عيشة راضية۔ یہِ شخص آسہِ عٲش پسند آرامس اندر، أمۍ سٕنٛدِ خٲطرٕ آسن انعامات، أمۍ سٕنٛدِ خٲطرٕ آسہِ اکرام، أمۍ سٕنٛدِ خٲطرٕ آسہِ عزت۔ في جنة عالية، یہِ آسہِ تھٔدِس جنتس اندر، یہِ آسہِ عٲلی شان باغس اندر۔ قطوفها دانية، یہِ آسہِ تتھ جنتس اندر ییٚمہِ کُلۍ، مٮ۪وٕ کُلۍ تیٖتیٛاہ وزنی آسان، تِمن ہٕنٛز لنجہِ کہِ تِم آسان جُکیمژٕ۔ کمہِ سۭتۍ؟ مٮ۪وٕ کہِ بارٕ سۭتۍ۔ كلوا واشربوا هنيئا بما أسلفتم في الأيام الخالية۔ أمِس اِنسانس، أمِس جنتیَس، أمِس دٔچھنِس اتھس اندر نامہ اعمال یی دِنہٕ، یُس خۄش آسہِ، أمِس یی وننہٕ، كلوا واشربوا، ہے کھےٚ سا تہٕ چےٚ سا، یہِ ژےٚ خۄش گژھی جنتس منٛز کھیوٚن تہٕ چیوٚن، تِکیازِ في الأيام الخالية، یہِ چھُے ژےٚ آز بدلہٕ، یہِ چھُے ژےٚ آز اجر۔ کتھ مُقابلس منٛز؟ یِم ژےٚ دُنیاہس منٛز کامہِ آسٮ۪تھ کرِمژٕ، نیکی تہٕ حسنات کرِمژٕ آسَتھ، تَمیُک چھُے آز ژےٚ بھرپوٗر بدلہٕ یِوان کتہِ دِنہٕ؟ جنتس منٛز۔ مگر اللہ تعالیٰ سۭتۍ نقشہٕ کھینچان جہنمی لُکن ہُنٛد تہِ۔ وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِشِمَالِهِ، مگر روٗدۍ تِم لُکھ یِمن کھوورِس اتھس اندر کیٛاہ یی دِنہٕ؟ نامہ اعمال یی دِنہٕ۔ فَيَقُولُ يَا لَيْتَنِي لَمْ أُوتَ كِتَابِيَهْ۔ یُتھُے أمِس کھوورِس اتھس منٛز نامہ اعمال یی دِنہٕ، یہِ وَنہِ، بہٕ اوسُس نہٕ زانان کِہیٖنۍ کہِ مےٚ کیٛاہ یی دِنہٕ، مےٚ یی یہِ کِتاب دِنہٕ، مےٚ یی ہا اَکہِ دۄہ حِساب ہٮ۪نہٕ، بہٕ اوسُس نہٕ اَمیُک توقع کران کِہیٖنۍ۔ وَلَمْ أَدْرِ مَا حِسَابِيَهْ، بہٕ اوسُس نہٕ زانٲنی کہِ حِساب کیٛاہ گوٚو، بہٕ اوسُس دُنیاہَس منٛز مگن، بہٕ اوسُس دُنیہٕچ زندگی سٲرٕے کینٛہہ زانان، مےٚ یہِ خۄش اوس گژھان تہِ اوسُس کران، مےٚ اوس نہٕ تصورٕے، مےٚ اوس نہٕ خیالٕے کہِ پگاہ چھُ آخرتس اندر بیٚیہِ دُبارٕ کھڑا گژھُن اور مےٚ یی یہِ نامہ اعمال دِنہٕ۔ يَا لَيْتَهَا كَانَتِ الْقَاضِيَةَ۔ مگر اللہ تعالیٰ سۭتۍ فرمان، یُتھُے أمِس یہِ کھوورِس اتھس منٛز نامہ اعمال دِنہٕ یی، یہِ وَنہِ، يَا لَيْتَهَا كَانَتِ الْقَاضِيَةَ، یہِ وَنہِ، دُنیاہَس منٛز یُس مےٚ موت آمُت اوس، کاش سُہ موت آسہِ ہا میون ٲخری موت، یعنی تَمہِ پتہٕ یِمہٕ ہا نہٕ بہٕ دُبارٕ کھڑا گژھنہٕ کِہیٖنۍ، تِکیازِ یہِ وٕچھ وۄنۍ پننٮ۪ن چشمن برونٛہہ کنہِ کیٛاہ وۄنۍ؟ جہنم۔ یہِ وٕچھ وۄنۍ عذاب۔ مَا أَغْنَىٰ عَنِّي مَالِيَهْ، یہِ وَنہِ، میون مال لوٚگ نہٕ مےٚ کُنہِ آز بکار کِہیٖنۍ۔ هَلَكَ عَنِّي سُلْطَانِيَهْ، میون اقتدار، میٲنۍ سردٲری، میون چودراہٹ تہِ لوٚگ نہٕ آز کُنہِ ییٚتہِ بکار کِہیٖنۍ۔ خُذُوهُ فَغُلُّوهُ، اللہ تعالیٰ دِیہِ فرشتن حُکم، أمۍ سٕنٛدِ گردنہِ منٛز لگٲیِو طوق، أمِس لگٲیِو زنجیٖر اور یہِ چھٔکِوُن کتھ منٛز؟ ثُمَّ الْجَحِيمَ صَلُّوهُ، اس کو بھڑکتی ہوئی آگ میں پھینکو، یہِ چھٔکِو نارِ جہنمس اندر۔ ثُمَّ فِي سِلْسِلَةٍ ذَرْعُهَا سَبْعُونَ ذِرَاعًا فَاسْلُكُوهُ، أمِس یِیہِ زنجیٖر لگاونہٕ، تِم آسن 70 اتھٕ، 70 اتھٕ آسن تِم زیٖنٛچ۔ إِنَّهُ كَانَ لَا يُؤْمِنُ بِاللَّهِ الْعَظِيمِ، تِکیازِ یہِ اوس نہٕ رب العزتس پٮ۪ٹھ دُنیاہس منٛز ایمان تھاوان کِہیٖنۍ۔ وَلَا يَحُضُّ عَلَىٰ طَعَامِ الْمِسْكِينِ، نہ اوس کٲنٛسہِ مسکیٖنس کھیٛاناوان تہٕ چاناوان دُنیاہس منٛز۔ فَلَيْسَ لَهُ الْيَوْمَ هَاهُنَا حَمِيمٌ، آز آسہِ نہٕ أمِس یی نہٕ ذرا برابر کانٛہہ ییٚتہِ آز بکار کِہیٖنۍ، نہ کانٛہہ دوست، نہ کانٛہہ بوے، نہ مول، نہ موج، ذرا برابر أمِس یی نہٕ کٕہٕنۍ تہِ بکار۔ وَلَا طَعَامٌ إِلَّا مِنْ غِسْلِينٍ، أمِس آسہِ نہٕ کھٮ۪ن چٮ۪ن کِہیٖنۍ سوائے غسلین۔ غسلین کیٛاہ گوٚو؟ یُس پھیپھرن پاک چھُ نیران، پیف، سُے آسہِ أمۍ سُنٛد کیٛاہ؟ أمِس جہنمی سُنٛد کیٛاہ؟ کھٮ۪ن۔ گویا یِمن تمام آیے مبارکن اندر، سورہ انشقاقس منٛز تہِ، سورۃ الحاقس اندر تہِ چھُ یہِ نقشہٕ آمُت کھینچنہٕ کہِ ییٚلہِ پگاہ نامہ اعمال یِن دِنہٕ، ییٚمِس دٔچھنِس اتھس اندر نامہ اعمال یی دِنہٕ، تٔمِس یی آسان حساب ہٮ۪نہٕ، سُہ آسہِ کامیاب۔ مگر ییٚمِس کھوورِس اتھس اندر یا پیٹھ کے پیچھے نامہ اعمال یی دِنہٕ، سُہ آسہِ ناکام، سُہ آسہِ نامُراد، تٔمۍ سُنٛد ٹھِکانہٕ آسہِ جہنم۔ یہِ سمجھے حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ام المومنین حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ یِمے کران روایت، یِمے کران بیان۔ قالت سمعت رسول الله صلى الله عليه وسلم يقول في بعض صلواته۔ دپان، بہٕ ٲسٕس بوزان اکثر حضرت عائشہ رضی اللہ تعالیٰ عنہا، تِکیازِ یہِ ٲس اکھ گرٕ واجِنۍ، یہِ ٲس رسول اللہ صلی اللہ علیہ وسلمن ازواج مطہراتن منٛز اکھ زوجہ، اکھ خاندارِنۍ۔ أمِس اوس پنُن حُجرٕ، یتھ اندر اکثر تہٕ بیشتر آرام فرما ٲسۍ سپدان نبی برحق صلی اللہ علیہ وسلم۔ یِمے کران روایت کہِ رسول اللہ صلی اللہ علیہ وسلم یُتھُے نماز ٲسۍ پران حُجرس اندر، بہٕ ٲسٕس اکثر بوزان کینٛہہ نمازن پتہٕ ٲسۍ بار بار رسول اللہ صلی اللہ علیہ وسلم دعا منگان۔ تِم ٲسۍ نماز سلام پھیران، پتہٕ ٲسۍ اتھٕ زٕ تھوٚد تُلان، پنٕنۍ دستِ پاک تھوٚد تُلان، پتہٕ ٲسۍ دُعا منٛگان، اللہم حاسبنی حسابا یسیرا، اللہم حاسبنی حسابا یسیرا، اللہم حاسبنی حسابا یسیرا۔ بار بار اوس آسان وِردِ زبان، بار بار ٲسۍ نبی برحق صلی اللہ علیہ وسلم یہِ دُعا نٮ۪مازِ پتہٕ منٛگان۔ قلت یا نبی اللہ صلی اللہ علیہ وسلم، مےٚ کوٚر اکہِ لٹہِ عرض، اے خۄداے سٕنٛدِ نبی صلی اللہ علیہ وسلم، ما الحساب الیسیر؟ تُہۍ چھِو بار بار دُعا منٛگان رۄبس نٮ۪مازِ پتہٕ، اللہم حاسبنا حسابا یسیرا، اے اللہ، تمہِ دۄہ قیامتہٕ دۄہ یُتھُے نامہ اعمال دِنہٕ یی، میون حساب گوٚژھ گژھُن آسان۔ امیُک مطلب کیٛاہ گوٚو؟ ما الحساب الیسیر، اے خۄداے سٕنٛدِ نبی صلی اللہ علیہ وسلم، مےٚ ؤنۍتو حظ، ما الحساب الیسیر، آسان حساب کتھ چھِ ونان؟ قال ان ینظر فی کتابہ فتجاوز عنہ، انہ من نوقش الحساب یا عائشہ ہلک۔ فرموس نبی برحق صلی اللہ علیہ وسلمو، اے عائشہ، آسان حساب گوٚو یہِ، قال ان ینظر فی کتابہ فتجاوز عنہ، کہ ییٚمہِ سٕنٛدِ نامہ اعمالس کتابہِ اللہ تعالیٰ نظر دِیہِ، فتجاوز، أمِس یی تجاوز کرنہٕ، أمِس یی نہٕ گہرٲیی سان اتھ وٕچھنہٕ کِہیٖنۍ، أمِس یی سرسری وٕچھنہٕ اور یی یَلہٕ ترٛاونہٕ، یہِ گوٚو آسان حساب۔ مگر اے عائشہ، انہ من نوقش الحساب، اے عائشہ، یہِ تھاو یاد، ییٚمِس تفتیش لٔج، ییٚمہِ سٕنٛدِ نامہ اعمالس تفتیش لٔج، ییٚمِس أکِس أکِس چیٖزس آو پرٛژھنہٕ، ییٚمِس أکِس أکِس چیٖزس متعلق آیہِ تفتیش کرنہٕ، یا عائشہ ہلک، اے عائشہ، تیٚلہِ زن سُہ گوٚو ہلاک، تٔمِس چھِنہٕ تیٚلہِ بچنٕچ کانٛہہ گُنجٲیش کِہیٖنۍ۔ گویا رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بار بار یِہوٚے دُعا منٛگان، اللہم حاسبنا حسابا یسیرا۔ اس لیے اسہِ تہِ چھُ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد طریٖقہ کار اپناوُن، اسہِ تہِ چھُ سُے سُنت اپناوُن۔ أسۍ تہِ آسو بار بار نٮ۪مازو پتہٕ یا عام حالتن منٛز تہِ یہِ دُعا منٛگان، اللہم حاسبنا حسابا یسیرا۔ اے اللہ، ییٚلہِ پگاہ ژٕ اسہِ نامہ اعمال دِکھ، ییٚلہِ اسہِ حسابُک وقت واتہِ، اسہِ سۭتۍ تہِ کٔرۍزِ آسٲنی، اسہِ تہِ گوٚژھ یُن آسان حساب ہٮ۪نہٕ۔ أسۍ گٔژھۍ نہٕ تِمن منٛز شٲمِل گژھٕنۍ کینٛہہ، یِمن تفتیش لگہِ، یِمن زبردست انکوری لگہِ۔ أسۍ گٔژھۍ نہٕ تِمن انسانن منٛز شٲمِل آسٕنۍ کِہیٖنۍ، تِکیازِ أسۍ انسان، أسۍ مسلمان، بحیثیت مسلمان دُنیاہس منٛز وٕنکیٚس یِم پنٕنۍ اوقات، پنٕنۍ وقت گُزاران چھِ، أسۍ چھِ وٕچھان سون صبح تہٕ شام، سون شب و روز، سون ہر کانٛہہ وقت یُس چھُ، یہِ چھُ دُنیاہس پتہٕ پتہٕ لوٚگمُت۔ اسہِ چھُنہٕ کانٛہہ تیٖتیٛاہ بٔڑۍ حسنات تہٕ نیکی سٲنِس نامہ اعمالس منٛز کینٛہہ۔ سون نامہ اعمال یُتھُے دِنہٕ یی، مےٚ باسان، سُہ تہِ آسہِ ضخیٖم، سُہ تہِ آسہِ وزنی، سُہ تہِ آسہِ واریاہ بٔڑ کِتاب، مگر سۄ کِتاب گٔژھ نہٕ آسٕنۍ گۄنہو سۭتۍ بٔرِتھ، سۄ گٔژھ نہٕ فسق و فجوٗر سۭتۍ آسٕنۍ بٔرِتھ کینٛہہ، سۄ گٔژھ نہٕ کُفر تہٕ الحاد سۭتۍ بٔرِتھ آسٕنۍ کینٛہہ، سۄ گٔژھ نہٕ خۄدا تہٕ خۄداے سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سٕنٛدِ نافرمٲنی سۭتۍ بٔرِتھ آسٕنۍ کِہیٖنۍ۔ اس لیے پزِ اسہِ دُنیاہس منٛز یہِ سام ہیوٚن، تِکیازِ لکل شیء، ہر کانٛہہ چیٖز، احصیناہ کتابا، اتھ کتابہِ اندر چھِ یِم اسہِ کرامن کاتبین چھِ، یِم چھِ پرٛٮ۪تھ کانٛہہ چیٖز اتھ اندر قلم بند کران، یِم چھِ اتھ اندر پرٛٮ۪تھ کانٛہہ چیٖز لیکھان یُس انسان کران چھُ۔ یہِ کرِ خٲر، سُہ تہِ چھُ یِوان لیکھنہٕ، یہِ کرِ شر، یہِ کرِ بُرٲیی، یہِ کرِ گۄناہ، سُہ تہِ چھُ اتھ اندر لیکھنہٕ یِوان۔ ومن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔ تمہِ دۄہ یی أکِس انسانس ذرا برابر نیکی تہِ ہاونہٕ، اور تمہِ دۄہ یی أکِس انسانس، اگر تٔمۍ کانٛہہ بُرٲیی یا گۄناہ آسہِ کوٚرمُت، سُہ تہِ یی تٔمِس ہاونہٕ۔ اور اللہ تعالیٰ بیٚکِس جایہِ کوٚر تذکرِ آخرتُک امیُک نقشہٕ ییٚمہِ آیہِ کھینچان۔ اللہ تعالیٰ فرمان سورۃ المعارجس اندر، انہم یرونہ بعیدا ونراہ قریبا۔ یا رسول اللہ صلی اللہ علیہ وسلم، انہم یرونہ بعیدا، یِم چھِ اتھ عذابس، قیامت کِس عذابس بعیدا، دوٗر سمجھان۔ یِم چھِ ونان تتھ چھِ خبر کۭتیاہ ؤری، تتھ چھُ خبر کوٗتاہ ٹایم، یا یِمن چھُنہٕ ایمان تہِ نہٕ کِہیٖنۍ، یِم چھِ تتھ واریاہ دوٗر زانان۔ ونراہ قریبا، مگر سُہ عذاب چھُ بالکل قریب، قیامتُک وقت چھُ بالکل نزدیٖک۔ یوم تکون السماء کالمہل، یہِ قیامتُک وقت چھُ سُہ وقت ییٚمہِ دۄہ آسمان بنہِ پِگلٲیِتھ، یِتھ پٲٹھۍ چٲنٛدۍ پِگلاوان چھِ، اَمہِ آیہِ بنہِ کُس؟ آسمان۔ وتکون الجبال کالعہن، اور یِم پہاڑ آسان، یِم آسان رنگ برنگی اوٗنٕکۍ پٲٹھۍ، سٕتھرٕکۍ پٲٹھۍ ہوہَس منٛز وٕڑان۔ ولا يسأل حميم حميما۔ تَمہِ دۄہ یی نہٕ کانٛہہ اِنسان بیٚکِس اِنسانَس ذرا برابر بکار کِہیٖنۍ۔ کانٛہہ جگری دوست یی نہٕ بیٚیہِ کٲنٛسہِ جگری دوستَس بکار کِہیٖنۍ۔ يبصرونهم يود المجرم لو يفتدي من عذاب يومئذ ببنيه۔ حالانکہ اللہ تعالیٰ فرماوان، يبصرونهم، یِم آسان اکھ أکِس وٕچھان اِنسان، یِم آسان پننٮ۪ن دوستن تہِ وٕچھان، پننٮ۪ن قرابت دارن تہِ وٕچھان، مگر يود المجرم، مگر تَمہِ دۄہ وَنہِ اکھ مُجرِم، تَمہِ دۄہ وَنہِ اکھ گۄناہ گار، لو يفتدي من عذاب يومئذ ببنيه، دَپہِ ہا، بہٕ کرٕ ہا یہِ آز پنُن عذاب دوٗر، بہٕ کرٕ ہا یہِ، بہٕ بچہٕ ہا جہنمہٕ نِش، بہٕ بچہٕ ہا نارٕ نِش۔ من عذاب يومئذ ببنيه، اگر مےٚ پنُن اولاد تہِ پیٚیہِ دیُن، اگر مےٚ پنٕنۍ بچہِ تہِ پیٚن دِنۍ امہِ عذاب نِش بچنہٕ خٲطرٕ، بہٕ دِمہٕ ہاکھ تِم تہِ۔ وصاحبته وأخيه، بہٕ دِمہٕ ہن پنٕنۍ خاندارِنۍ تہِ، بہٕ دِمہٕ ہن پنُن بوے تہِ۔ وفصيلته التي تؤويه، بہٕ دِمہٕ ہن پنٕنۍ کُمبٕکۍ، پنٕنۍ خاندانٕکۍ سٲری لُکھ۔ سُہ خاندان یتھ پٮ۪ٹھ یہِ دُنیاہس منٛز کیٛاہ اوس کران؟ فخر اوس جتاوان، فخر اوس کران، ییٚمہِ سۭتۍ أمِس پروٹیکشن ٲس میلان، حمایت ٲس میلان۔ آز وَنہِ یہِ قیامتہٕ دۄہ، بہٕ دِمہٕ ہاکھ پنٕنۍ نیٚچی، پنٕنۍ بٲے، پنُن مول، پنٕنۍ موج، پنٕنۍ خاندارِنۍ اور پنُن سورُے خاندان، مگر بہٕ گوٚژھُس بچُن کمہِ نِش؟ عذابِ جہنمہٕ نِش۔ ومن في الأرض جميعا ثم ينجيه، بلکہِ زٔمیٖنَس پٮ۪ٹھ یہِ تہِ کینٛہہ چھُ، چاہے مال و دولت چھِ، چاہے میٲنۍ قرابت دار چھِ، تِم کرہاکھ بہٕ سٲری پیش۔ ثم ينجيه، کمہِ خٲطرٕ؟ تاکہِ بہٕ گوٚژھُس آز لبُن کیٛاہ؟ نجات۔ مگر تتہِ ہیٚکہِ نہٕ یہِ نجات لٔبِتھ کِہیٖنۍ، تِکیٛازِ فٲصلہٕ گژھِ کتھ پٮ۪ٹھ؟ الدنيا مزرعة الآخرة، تِکیٛازِ یُس یہِ دُنیا چھُ، یہِ چھِ ٲخرتٕچ کھیتی۔ یہِ أمۍ یہِ دُنیاہَس منٛز وۄپدومُت آسہِ، یہِ أمۍ دُنیاہَس منٛز کمومُت آسہِ، پگاہ لبہِ یہِ ٲخرتَس منٛز تَمہِ کُے انجام۔ اگر أمۍ رُت آسہِ کوٚرمُت، خٲر آسٮ۪ن ورتومُت، سُہ لبہِ پگاہ آخرتَس اندر۔ اگر أمۍ گۄناہ ٲسِن کٔرمٕتۍ، اللہ تعالیٰ سۭتۍ کُفر تہٕ شرک اوسُن کوٚرمُت، پگاہ لبہِ ٲخرتَس منٛز تی۔ چنانچہ اکھ صحابی رسول صلی اللہ علیہ وسلم، یِمن ناو چھُ تاریخس اندر، سیرتس اندر حضرت عبداللہ بن سلام رضی اللہ تعالیٰ عنہ۔ حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ چھُ سُہ صحابی رسول صلی اللہ علیہ وسلم۔ اسلام برونٛہہ اوس یہِ یہودی، یہِ اوس یہوٗدۍ، یہِ اوس مدینس اندر روزان۔ مدینس اندر یِم یہوٗدٮ۪ن ہٕنٛدۍ بٔڑۍ قبایل ٲسۍ، تتھ منٛز اوس اکھ قبیلہٕ، قبیلہ بنو قینقاع۔ تٔتھۍ قبیلہ بنی قینقاع سۭتۍ اوس تھاوان تعلق حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ۔ اور أمِس اوس اسلام برونٛہہ ناو الحصین، صادٕ سۭتۍ، ہا صاد، الحصین۔ مگر یُتھُے اسلام کوٚرُن قبوٗل، رسول اللہ صلی اللہ علیہ وسلمو تھووُس ناو عبداللہ، عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ۔ أمِس متعلق وننہٕ یِوان، یہِ اوس بوٚڑ بار عالمِ دیٖن، یہِ اوس یہوٗدٮ۪ن ہُنٛد بوٚڑ بار عالم، زبردست علم اوس یہِ تھاوان توراتُک، انجیلُک اور پٔتمٮ۪ن کتابن ہُنٛد۔ یُتھُے نبی برحق صلی اللہ علیہ وسلمو ہجرت کٔر مدینہ طیبہ، اور یہِ چھُ آسان پننِس باغس اندر، أمِس چھِ پنٕنۍ بچہِ سۭتۍ آسان، یہِ چھُ اتھ کھٔزٕر کُلِس آسان کھوٚتمُت، یہِ چھُ آسان مٮ۪وٕ والان، اتھ کھٔزٕر والان۔ أتھۍ اثناہس منٛز، أتھۍ ٹایمس منٛز چھِ یہِ کرٛیکھ گژھان کہِ نبی برحق صلی اللہ علیہ وسلم وٲتۍ مدینہ طیبہ، مکہ پٮ۪ٹھ ہجرت کٔرِتھ۔ یہِ چھُ فوراً کران کٲم، أمۍ سٕنٛدٮ۪ن کنن تہِ چھِ یہِ کرٛیکھ واتان۔ یہِ چھُ امہِ کھٔزرٕ کُلہِ پٮ۪ٹھ بۄن وسان اور یہِ چھُ تشریف نِوان، خدمتس اندر پیش گژھان نبی برحق صلی اللہ علیہ وسلم۔ اور یِم کران پانہٕ بیان، یُتھُے بہٕ اتھ مجلس منٛز ووتُس، یُتھُے بہٕ نبی برحق صلی اللہ علیہ وسلم نزدیٖک ووتُس، یُتھُے مےٚ أمِس پیغمبر سُنٛد، أمِس رسول سُنٛد چہرہ نازنین وُچھ، چہرہ مبارکہ وُچھ، مےٚ توٚر أتھی فکرِ، یہ کسی جھوٹے انسان کا چہرہ نہیں ہو سکتا۔ یہِ آسہِ نہٕ کٲنٛسہِ اَپزٲرۍ انسان سُنٛد بُتھ کینٛہہ، بلکہِ أمۍ سُنٛد بُتھٕے چھُ ونان، أمۍ سُنٛد چہرہ مبارکہ چھُ ونان کہِ یہِ چھُ پٔزۍ پٲٹھۍ صادق المصدوق پیغمبر، یہِ چھُ پٔزۍ پٲٹھۍ اللہ تعالیٰ سُنٛد پیغمبر، اور أمِس چھِ پٔزۍ پٲٹھۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ کیٛاہ گژھان؟ وحی گژھان نٲزِل۔ چنانچہ أمِس چھےٚ یہِ فضیلت کہِ رسول اللہ صلی اللہ علیہ وسلمو چھِ أمِس دُنیاہَس منٛزٕے جنتٕچ بشارت دِژمٕژ۔ 10 صحابہٕ صٲب چھِ تِم، یِمن أسۍ ونان چھِ، کیٛاہ چھِ ونان، عشرہ مبشرہ، یِمن گارنٹی دِژ، بشارت دِژ نبی برحق صلی اللہ علیہ وسلمو دُنیاہَس منٛز کہِ یِم چھِ عشرہ مبشرہ۔ یِمن چھِ جنتٕچ ضمانت، یَتھ منٛز گۄڈٕنِکۍ خلیفہٕ ژور چھِ یِوان، خلفائے اربع، حضرت ابو بکر، عمر، عثمان و علی رضی اللہ تعالیٰ عنہم۔ مگر تَمہِ ورٲے تہِ چھِ وقتاً فوقتاً رسول اللہ صلی اللہ علیہ وسلمو کینٛہَن صحابن جنتٕچ بشارت دِژمٕژ۔ تتھ منٛز چھِ حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ تہِ۔ چنانچہ حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ کران روایت کہ اکہِ ساتہٕ آے نبی صلی اللہ علیہ وسلم اور تِمن برونٛہہ کنہِ آو کینٛہہ کھٮ۪ن چٮ۪نُک سامان تھاونہٕ۔ یِتھ پٲٹھۍ أسۍ بتہٕ چھِ کھٮ۪وان وغیرہ، یِتھَے کٔنۍ آو کینٛہہ کھٮ۪ن چٮ۪نُک سامان تھاونہٕ، چاہے کھٔزٕر اوس، ژوٚٹ ٲس یا کینٛہہ اوس۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر تناول، کھیوٚوُکھ، نٮ۪صٕف کھیوٚوُکھ، نٮ۪صٕف تھوٚوُکھ یِتھَے کٔنۍ۔ اور فرمووُکھ حضرت سعد بن ابی وقاصس رضی اللہ تعالیٰ عنہ، اے سعد، ابھی ایک آدمی آنے والا ہے، ابھی ایک شخص آنے والا ہے، ابھی ایک جنتی آنے والا ہے۔ وُنہِ یی اکھ جنتی شخص، سُہ کھیٚیہِ یہِ باقٕے مانند غذا یُس بچو، سُہ کھیٚیہِ یِہوے۔ اور حضرت سعد بن ابی وقاص کران بیان، اور آو حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ۔ بوٚڑ عالم دین اوس یہِ یہوٗدٮ۪ن ہُنٛد، مفکر، بڑٕ فقیہ، بڑٕ دانشور، بڑٕ سوٗجھ بوٗجھ تہٕ بصیرت وول انسان۔ مگر یُتھُے کرٛٮ۪کھ بوٗزُن کہِ نبی صلی اللہ علیہ وسلم آو مکہ پٮ۪ٹھ ہجرت کٔرِتھ، کوکُن ووت؟ مدینہ طیبہ۔ جلدی چھِ امہِ باغہٕ منٛز نیران، کھٔزرٕ کُلہِ پٮ۪ٹھ وسان اور مجلس اندر واتان نبی برحق صلی اللہ علیہ وسلم۔ اور یِم کران بیان، گۄڈٕنِچ کتھ یۄس مےٚ بوٗز نبی برحق صلی اللہ علیہ وسلم ہٕنٛدِ زبانہِ مبارکہٕ، مےٚ بوٗز رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان پننٮ۪ن صحابن، افشوا السلام واطعموا الطعام وصلوا والناس نیام تدخلوا الجنة بالسلام۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، افشوا السلام بینکم، مسلمانوں تربیت کران، تعلیم دِوان، آپس میں سلام کو عام کرو، افشوا السلام بینکم، سلام دِیِو رواج، سلام کٔرِو عام، چاہے تُہۍ زانان ٲسِو کٲنٛسہِ یا نہ زانان ٲسِو، ہر کٲنٛسہِ ٲسِو سلام کران، کیازِ یہِ چھُ اسلامُک طریٖقہ کار۔ مسلمان چھُ بیٚکِس مسلمانس سلام کران، دعا دِوان، السلام علیکم ورحمۃ اللہ وبرکاتہ، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، یُس سلام کران چھُ، السلام علیکم، أمِس چھِ 10 نیکی یِوان۔ السلام علیکم ورحمۃ اللہ، 20 نیکی یِوان لیکھنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ، أمِس چھِ یِوان نامہ اعمالس اندر 30 نیکی لبنہٕ یِوان۔ یہِ چھُ بڑٕ اکھ طریٖقہٕ، بہتریٖن طریٖقہٕ، یُس اَسہِ دیُتمُت چھُ نبی برحق صلی اللہ علیہ وسلم، یتھ اندر ثواب تہِ چھُ، نیکی تہِ چھِ، اور یتھ اندر دعا تہِ چھُ بیٚکِس مسلمان سٕنٛدِ خٲطرٕ تہِ۔ اور یِہوٚے کتھ بوٗز گۄڈٕ کٔمۍ؟ حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم فرماو، افشوا السلام بینکم، سلام کٔرِو عام، ہر أکِس کٔرِو سلام۔ واطعموا الطعام، بیٚیہِ کٔرِو مسلمانو کٲم، کھیٛاناوان تہٕ چاناوان ٲسِو مُفلِسن، غریٖبن، یتیٖمن، فقراہن، یِم پتھر پیٚمٕتۍ چھِ، لاچار چھِ، غریٖب چھِ، مُفلِس چھِ، یِہِنٛدِ خٲطرٕ ٲسِو کران کیٛاہ؟ کھٮ۪ن چٮ۪نُک سنٛز۔ وصلوا، بیٚیہِ ٲسِو مسلمانو نٮ۪ماز پران۔ اکھ گٔے پانٛژھ وقت نٮ۪ماز، یِم أکِس مسلمانس پٮ۪ٹھ فرض چھےٚ، ضروٗری چھِ ادا کرنہِ۔ بیٛاکھ گٔے تہجدٕچ نٮ۪ماز ٲسۍزیو پران، رٲتۍ کیُتھ ٲسۍزیو کھڑا گژھان، تِکیازِ یہِ نٮ۪ماز چھو اکھ خاص نٮ۪ماز، ییٚمیُک اہتمام نبی برحق صلی اللہ علیہ وسلمو پوٗرٕ زندگی اندر چھُ کوٚرمُت، یتھ اندر اللہ تعالیٰ آسمانہِ اعلیٰ ہس پٮ۪ٹھ چھُ وسان اور ونان چھُ، کانٛہہ چھا سُہ یُس مےٚ دعا منگہِ، تٔمِس کرٕ بہٕ کیٛاہ؟ تٔمِس کرٕ بہٕ اجابت۔ یہِ نٮ۪ماز ٲسۍزیو پران۔ والناس نیام تدخلوا الجنة بالسلام۔ اگر مسلمان یہِ چیٖز کران، نٮ۪ماز، سلام کران عام، کھیٛاناوان تہٕ چاناوان، تہجد پران، نٮ۪ماز کران قٲیِم، تیٚلہِ گژھن سلامتی سان مسلمان جنتس اندر کیٛاہ؟ دٲخِل۔ یہِ چھُ گۄڈٕنِچ کتھ بوزان عبداللہ ابن سلام بزبانِ رسول اللہ صلی اللہ علیہ وسلم۔ امہِ ساتہٕ چھُ اکھ چکر دِوان حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ نبی صلی اللہ علیہ وسلم نِش۔ کینٛہہ دۄہ چھِ گژھان، رسول اللہ صلی اللہ علیہ وسلم چھُ مدینس منٛز وۄنۍ تشریف آور سپدان، مقیم سپدان۔ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، أمۍ سٕنٛدِس گرس اندر چھِ تشریف سپدان رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِ کینٛہہ ٹایم گٔژھِتھ، کینٛہہ دۄہ گُزران، حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ چھُ بیٚیہِ اکہِ لٹہِ یِوان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ اور یِم چھِ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض ترٛاوو تۄہہِ ترٛےٚ سوال، اگر تۄہہِ یِمن ترٛٮ۪ن سوالن ہُنٛد جواب دِتُو، بہٕ بنہٕ تیٚلہِ مسلمان، بہٕ گژھٕ اسلامس اندر دٲخِل، بہٕ پرٕ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، تِکیازِ بہٕ چھُس پانہٕ اکھ عالم، بہٕ چھُس زانان۔ تِکیازِ یِم ترٛےٚ سوال بہٕ تۄہہِ کرو، اتھ ہیٚکہِ نہٕ أکِس نبیَس، أکِس رسوٗلس ورٲے بیٚیہِ کانٛہہ جواب دِتھ کِہیٖنۍ۔ اتھ ہیٚکہِ اکھ نبی، اکھ رسوٗلٕے جواب دِتھ۔ گۄڈٕنیُک سوال چھُ عبداللہ ابن سلام ترٛاوان، مےٚ وَن سا، قیامتٕچ نِشٲنی کیٛاہ چھےٚ؟ دوٚیِم سوال، اہلِ جنت یُتھُے جنتس اندر داخل یِن کرنہٕ، تِہُنٛد گۄڈٕنیُک غذا کیٛاہ آسہِ؟ یُس تِم غذا کھٮ۪ن گۄڈٕ، تِمن کُس غذا یی دِنہٕ؟ ترٛیٚیِم سوال، یُس بچہِ تولُد چھُ گژھان، دُنیاہَس منٛز چھُ یِوان، یہِ کِتھ کٔنۍ چھُ آسان مُشابہ پننِس مٲلِس ماجہِ ہیوٗ؟ یہِ کِتھ کٔنۍ چھُ آسان ہم شکل پننِس مٲلِس ہیوٗ یا پننہِ ماجہِ ہیوٗ؟ یِم ترٛےٚ سوال چھِ کران کُس؟ عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ۔ اَمہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان، وُنی ٲسۍ جبرائیل علیہ الصلوۃ والسلام آمٕتۍ، تِمو دِژ مےٚ اَمہِ چیٖزٕچ اطلاع، تِمو دِژ مےٚ یِمن سوالن ہُنٛد جواب، تِمو دِژ مےٚ یِمن سوالن ہٕنٛز خبر۔ اور اَمہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم یِمن سوالن ہُنٛد جواب دِوان کٔمِس؟ عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ۔ گۄڈٕنیُک سوال کیٛاہ اوس؟ قیامتٕچ نِشٲنی کیٛاہ چھےٚ؟ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، قیامتٕچ نِشٲنی چھےٚ واریاہ۔ یُس بہٕ پٔتمِس جمعہس اندر تہِ کینٛہہ ٹایم برونٛہہ تہِ اوسُس بیان کران، قیامتٕچ یِم علامت رسول اللہ صلی اللہ علیہ وسلم بیان کٔر، تِم چھِ دۄن بابن اندر تقسیٖم گژھان۔ اکھ گٔے علامت صغریٰ، علامت کبریٰ، لۄکچہِ نِشٲنی اور بجہِ نِشٲنی۔ مگر ییٚتٮ۪س یُس گۄڈٕنِچ نِشٲنی رسول اللہ صلی اللہ علیہ وسلم بیان چھِ کران عبداللہ ابن سلامس، فرماوان چھِس، قیامتٕچ نِشٲنیو منٛز چھِ اکھ نِشٲنی یہِ کہ مشرق سے ایک آگ نکلے گی، مشرق منٛز نیرِ اکھ آگ، اکھ نار وۄتھِ، اور وہ آگ لوگوں کو مغرب کی طرح ہانکتے ہوئے لے جائے گی۔ سۄ دورنایہِ، سۄ دورِ پتہٕ لُکن اور جمع کرٮ۪کھ کوکُن؟ مغربس کُن۔ یعنی اکھ نار نیرِ مشرق منٛز، سُہ نار پھٔہلہِ سٲرسٕے دُنیاہس، مشرق پٮ۪ٹھ مغرب تام، اور سۄ وتہِ، سۄ نی کرِ جمع محشرس کُن، مغربس کُن کمن؟ یِمن دُنہِکٮ۪ن سارنٕے لُکن۔ اَمہِ پتہٕ چھُس ونان دوٚیِم سوال، اہلِ جنت یُتھُے جنتس منٛز دٲخل یِن کرنہٕ، تِہُنٛد غذا کیٛاہ آسہِ؟ رسول اللہ صلی اللہ علیہ وسلم فرماوان چھِ، یُتھُے جنتی جنتس منٛز دٲخل یِن کرنہٕ، ان کا پہلا غذا مچھلی کا جگر ہوگا۔ تِمن آسہِ گاڈِ ہُنٛد یُس کرٛیٚہن ماز، یُس جگر چھُ آسان، سُے یی تِمن، تتھ یی کانٛہہ ڈِش بناونہٕ، کانٛہہ پکوان بناونہٕ، سُہ یی فراہم کرنہٕ کمن؟ جنتی لُکن۔ اور تتھ آسہِ یوٗت مزٕ تہٕ یوٗت لطافت کہ سٲری چیٖز گژھن باقین جنتین کیٛاہ؟ مٔشِتھ۔ اور ترٛیٚیِم سوال، بچہِ کِتھ کٔنۍ چھِ آسان پننِس مٲلۍ سٕنٛدِ شکلہِ پٮ۪ٹھ یا پننہِ ماجہِ ہٕنٛدِ شکلہِ پٮ۪ٹھ؟ رسول اللہ صلی اللہ علیہ وسلم چھُ فرمان، اگر یُتھُے مول تہٕ موج قریب چھُ گژھان اور یُس یہِ نطفہٕ چھُ آسان، یتھ نطفس بچہِ چھُ بنان، اگر مردٕ سُنٛد نطفہٕ سبقت لبہِ ماجہِ ہٕنٛدِس نطفس پٮ۪ٹھ، تیٚلہِ چھُ بچہِ یُس زیٚیہِ، سُہ چھُ آسان کٔمۍ سٕنٛدِ شکلہِ؟ سُہ چھُ مٲلۍ سٕنٛدِ شکلہِ آسان۔ اور اگر زنہِ ہُنٛد نطفہٕ لبہِ سبقت مردٕ سٕنٛدِس اتھ آبس پٮ۪ٹھ، نطفس پٮ۪ٹھ، تیٚلہِ چھُ بچہِ کٔمۍ سٕنٛدِ شکلہِ پٮ۪ٹھ آسان؟ ماجہِ ہٕنٛدِ شکلہِ پٮ۪ٹھ آسان۔ یِہوٚے چھِ ساینس تہِ آز بیان کران۔ یہِ بیان کوٚر آز برونٛہہ 1450 ؤری برونٛہہ نبی برحق صلی اللہ علیہ وسلمو۔ اور یِمن چھِ ترٛٮ۪نؤنی سوالن کیٛاہ میلان؟ جواب میلان۔ اور یِم چھِ ونان، یِمن چھُ فوراً ژلان زبٲنۍ پٮ۪ٹھ نیٖرِتھ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِم چھِ پنٕنۍ شہادت دِوان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اور عبداللہ چھُس یِوان ناو تھاونہٕ، عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ۔ اور یِم چھِ اسلام کِس دٲیرس اندر کیٛاہ گژھان؟ دٲخل گژھان۔ یُتھُے ترٛٮ۪نؤنی سوالن کیٛاہ چھُ میلان؟ جواب میلان۔ امہِ پتہٕ چھُ عبداللہ ابن سلام کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس یہوٗدٮ۪ن منٛز بڑٕ مشہوٗر، بہٕ چھُس عٲلِم تِہُنٛد۔ تِمن منٛز چھُ مےٚ اکھ فوقیت، اکھ امتیاز، اکھ مقام، تِم چھِ مےٚ بڑٕ عزت کران۔ تُہۍ کٔرِو حظ کٲم، تُہۍ سوٗزِن کانٛہہ پنُن نفرا یہوٗدٮ۪ن نِش میٲنِس قبیٖلس منٛز۔ تِمن ؤنِو، تُہۍ یِیِو یوٗرۍ کینٛہہ نفر، تِہِنٛدۍ زِٹھۍ أنِو پانس نِش بُلٲیِتھ۔ پتہٕ ؤنِو تِمن مےٚ مُتعلق۔ تُہۍ وٕچھِو تِم کیٛاہ ونن مےٚ مُتعلق۔ رسول اللہ صلی اللہ علیہ وسلم چھُ پنُن اکھ نفر سوزان، اور چھِ کینٛہہ زِٹھۍ یِوان أمۍ سٕنٛدِ قبیٖلہٕ۔ اور امہِ پتہٕ چھُکھ ونان، مےٚ ؤنِو سا، یُس یہِ عبداللہ الحسین، أمۍ سُنٛد کیٛاہ مقام چھُ تۄہہِ منٛز؟ تِم چھِ ونان، اے، سُہ ہسا چھُ بڑٕ بہتریٖن انسان، سُہ چھُ بہتریٖن انسان سُنٛد نیٚچُو، سُہ چھُ أکِس بہتریٖن خاندانس سۭتۍ کیٛاہ تھاوان؟ تعلق تھاوان۔ یِم چھِ بڑٕ أمۍ سٕنٛدۍ کیٛاہ کران؟ تعریٖف کران۔ رسول اللہ صلی اللہ علیہ وسلم چھُ یِمن ونان، مےٚ ؤنِو، اگر تُہُنٛد یُس یہِ تٔمِس، ییٚمِس تُہۍ یوٗتاہ ریسپیکٹ چھِو کران، اگر تُہُنٛد یِہوٚے شخص کیٛاہ بنہِ؟ مُسلمان بنہِ، کیٛاہ تُہۍ چھِو تیٚلہِ ماننہٕ خٲطرٕ تیار؟ یِم چھِ ونان، نعوذ باللہ، ہے، سُہ ہیٚکہِ نہٕ مُسلمان بٔنِتھ، اَسہِ چھُ تٔمِس پٮ۪ٹھ بڑٕ عبوٗر، اَسہِ چھُ تٔمِس پٮ۪ٹھ بڑٕ ایٖمان، اَسہِ چھُ تٔمِس پٮ۪ٹھ بڑٕ رسا، سُہ ہیٚکہِ نہٕ مُسلمان بٔنِتھ کِہیٖنۍ۔ یہِ چھُ آسان پردس پٔتھۍ کِنۍ، ژوٗرِ بِہِتھ پٔتھۍ کِنۍ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ عبداللہس کران سلام، سُہ چھُ نٮ۪بر نیران کلمہٕ پران پران۔ یُتھُے یِم وٕچھان چھِ، یِمن چھُ بُتھیُک کیٛاہ گژھان؟ رنٛگٕے گژھان چینج۔ یِم چھِ وَنان، یہِ چھُ بدتریٖن اِنسان، یہِ چھُ بدتریٖن اِنسان سُنٛد نیٚچوٗ، یہِ چھُ بدتریٖن خاندانَس سۭتۍ کیٛاہ تھاوان؟ تعلق تھاوان۔ عبداللہ ابن سلام چھُ وَنان، اَمی چیٖزُک اوس مےٚ خطرٕ باسان، تِکیٛازِ یِم یہوٗد چھِ، یِم چھِ چال باز، یِمو چھِ ہمیشہِ کیٛاہ کَرِمَژٕ؟ چالہٕ کَرِمَژٕ۔ یِم چھِ ہمیشہِ مُسلمانَن ہِنٛدۍ کیٛاہ روٗدۍمٕتۍ؟ دُشمَن روٗدۍمٕتۍ نبی برحق صلی اللہ علیہ وسلم زمانَس اندر تہِ، تَمہِ پَتہٕ تہِ اور آز تہِ۔ ہمیشہِ روٗدۍمٕتۍ مُسلمانَن ہِنٛدۍ کیٛاہ؟ اولین دُشمَن۔ مگر اکھ چیٖز چھُ اَسہِ یاد تھاوُن، یُس مےٚ یہِ واقعہ بیان کوٚر، یِمن واقعاتن اندر اکھ چیٖز یُس أمۍ سوال کوٚر، تتھ منٛز اوس اکھ سوال یہِ تہِ قیامتس متعلق۔ اور ہُپٲرۍ کٔرۍ مےٚ قرآن مجیٖد چہِ بے شمار آیتہٕ تلاوت، تِمن ہُنٛد مفہوٗم تہٕ تِمن ہُنٛد ترجمہٕ بیان، یتھ اندر اسہِ برونٛہہ کنہِ تذکرِ آخرت لبنہٕ چھُ یِوان۔ اس لیے اللہ تعالیٰ ہن دِژ اسہِ زندگی، مختصر زندگی دِژٕن، 50 ؤری، 60 ؤری، 70 ؤری، ییٚمِس اللہ تعالیٰ ہن ییٖژاہ عنایت آسہِ کٔرمٕژ۔ مگر یہِ دُنیہٕچ زندگی چھِنہٕ کٲفی کینٛہہ۔ اصل زندگی چھےٚ کۄس؟ آخرتٕچ زندگی۔ والآخرة خیر و ابقی۔ اصل زندگی چھِ ٲخرتٕچ زندگی، و ابقی، پوشن واجِنۍ زندگی، ییٚتہِ تۄہہِ ہمیشہِ زندٕ چھُ روزُن۔ مگر تۄہہِ کیٛاہ چھُ اے انسانو؟ بل تؤثرون الحیاة الدنیا۔ تُہۍ چھِو دُنیاہَس منٛز یوٗت مگن گٔمٕتۍ کہِ تۄہہِ چھُو دُنہِچ زندگی سٲرٕے کیٛاہ باسان۔ مُسلمانن پزِ امہِ تصور نِش نٮ۪بر نیرُن اور تِمن پزِ آخرت خٲطرٕ پنُن سامان کیٛاہ کرُن؟ جمع کرُن۔ أتھۍ اندر چھِ اسہِ دُنہِچ کامیٲبی تہِ اور أتھۍ اندر چھِ اسہِ آخرتٕچ تہِ کامیٲبی۔ اللہ تعالیٰ ہس کُن کرو دعا، اللہ تعالیٰ دِنۍ اسہِ پٔرِتھ بوٗزِتھ عمل کرنُک توفیق۔ یا اللہ، سانٮ۪ن گۄنہن کر مغفرت۔ یا اللہ، سانٮ۪ن گۄنہن کر مغفرت۔ یا اللہ، یِم سٲنۍ کبیٖرہ صغیٖرہ گۄناہ گٔمٕتۍ، یا اللہ، تِمن سارنٕے گۄنہن کر مغفرت۔ یا اللہ، سانٮ۪ن پوشیدہ گۄنہن مغفرت۔ یا اللہ، سانٮ۪ن ظٲہرن گۄنہن مغفرت۔ یا اللہ، سانٮ۪ن سارنٕے گۄنہن کر مغفرت۔ یا اللہ، یِم بیمار تِمن بخش شفا۔ یا اللہ، بیمارن بخش شفا۔ یا اللہ، حاضر بیمارن بخش شفا۔ یا اللہ، یِم گرن اندر، ہسپتالن اندر بیمار تِمن بخش شفا۔ یا اللہ، یِم مستورات بیمار تِمن بخش شفا۔ یا اللہ، بزرگ بیمارن بخش شفا۔ یا اللہ، معصوم بیمارن بخش شفا۔ یا اللہ، جوان بیمارن بخش شفا۔